السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 57 ؤرِش لیڈی اکھ، ییٚمۍ سُنٛد انتقال ایل ڈی ہسپتالس منٛز سپدیو۔ فیملی ہُنٛد ونُن چھُ، یہِ چھِ میڈیکل نیگلیجنس۔ کیازِ چھِ یِم زارو قطار ودان؟ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ Represented by Tariq Hamid Karra Saab. I don't know where are you. Is this Tariq Hamid Karra Saab's constituency? Parimpora. So, Tariq Karra Saab, you are staying in Delhi? You are staying in Delhi. You should have come over here. Tariq Karra Saab آئے یہاں پہ؟ So you should have come over here. What are you doing in Delhi with Rahul Gandhi? I don't understand. أسۍ ٲسۍ دَپان ژےٚ اگر اَسہِ دوٚپ، أسۍ کَرو نِیاز، أسۍ ٲسۍ دَپان تہِ تہِ چھا یِوان۔ اگر نہٕ ژےٚ اَتھ پٮ۪ٹھ کاروٲیی کٔرٕتھ، ییٚتہِ حظ گژھنَے حالات خراب، تَمِچ ذِمہٕ وار حظ چھُو تُہۍ، تَمِچ ذِمہٕ وار حظ چھُو تُہۍ، اَتھ کٔرِو حظ ویرِفِکیشن۔ اگر قوم نا یِتھ کٔنۍ تَگہِ، تِتھ کٔنۍ گژھِ أمِس وَسُن۔ یہِ گژھِ مےٚ برونٛٹھ کَنہِ نِکراونہٕ، اَتھ چھَنہٕ مےٚ بدن، توٚتام چھَنہٕ مےٚ بدن۔ عمر عبداللہ صاحب، خدا کے لیے یہ مودی اور امت شاہ کو بتائیں کہ کیا ہم بھیڑ بکریاں ہیں؟ آپ کم سے کم اسٹیٹ ہڈ کو 2 منٹ کے لیے چھوڑ دیں۔ عمر عبداللہ صاحب، آپ please convey this to JP Nadda, health minister, that we really need here skilled and trained healthcare workers. We don't have. ناظرین، السلام علیکم۔ اس وقت ہم موجود ہیں پاریم پورہ میں اور جس جگہ پر، جس گھر کے اندر اس وقت ہم موجود ہیں، حال ہی میں کچھ دن پہلے اسی گھر میں ایک قیامت کا پہاڑ ٹوٹ پڑا، تب جب ایک 57 سالہ خاتون، جس کا نام زمرودہ ہے، اور ان کے مطابق انہوں نے ان کو زنانہ ہاسپٹل، جو ہمارا ایل ڈی ہے، سب سے بڑا ہاسپٹل، جب ہم بات کرتے ہیں خاص کر گائنیکالوجی کے حوالے سے یا جو بھی ہماری مائیں بہنیں ہوتی ہیں، اس ہاسپٹل میں ان کا علاج ہوتا ہے، تو اسی ہاسپٹل میں یہ لوگ اپنی اس 57 سالہ ماں کو لے جاتے ہیں اور وہاں پر ان کی ہسٹریکٹمی، ان کے مطابق سرجری ہوتی ہے، اور سرجری کے 5 دن بعد اس خاتون کی موت واقع ہوتی ہے اسی ہاسپٹل، للہ دد ہاسپٹل کے اندر۔ ہم اس رپورٹ کے ذریعے کوئی بھی پریجوڈس یا کوئی بھی فیصلہ نہیں سناتے ہیں۔ کیا یہ میڈیکل نیگلیجنس ہے؟ کیا یہ للہ دد میں جو اسٹاف ہے یا جو وہاں پہ کام کر رہے ڈاکٹرز ہیں، ان کی جانب سے کیا کچھ کیا گیا ہے؟ ہم اس پر کوئی بھی فیصلہ نہیں سناتے ہیں۔ فی الحال جو ہمارے پاس موجود ہے، اس کے مطابق میڈیکل سپرنٹنڈنٹ جو ایل ڈی ہاسپٹل کے ہیں، انہوں نے باضابطہ طور پر ریکمنڈ کیا ہے اپنے ایڈمنسٹریٹر جو ایسوسی ایٹڈ ہاسپٹل GMC Srinagar کے ہیں، ان کو ریکمنڈ کیا گیا ہے کہ یہ جو نرس جن پر الزام لگایا گیا ہے فیملی کی طرف سے، وہ بھی ہم آپ تک پہنچائیں گے۔ ان پر الزام لگایا گیا ہے کہ انہوں نے الیجڈلی میڈیکل نیگلیجنس کی ہے اس خاتون، 57 سالہ خاتون کے ساتھ، جو 5 دن کی سرجری کے بعد دم توڑ گئی اسی ہاسپٹل کے اندر۔ پہلے ہم بات کرتے ہیں، جو اہل خانہ ہے یا یہاں پہ اہل علاقہ بھی موجود ہیں، ان سے بھی ہم بات کرنے کی کوشش کریں گے۔ تُہۍ کیٛاہ وٲتِو، تُہۍ ؤنۍتو ناو پَنُن حظ۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ چھُ ناو رابعہ، بہٕ چھَس تٔمِس مطلب کوٗر واتان۔ مطلب مےٚ ٲس مٔمی مطلب سِکِڈی پیشَنٹٕے ٲسٕن۔ بہٕ گٔیَس گۄڈٕ پرٛیویٹ ہاسپِٹَل، ڈاکٹر معصومہ رضوی چھِ لال بازرٕ۔ بہٕ گٔیَس تٔمِس پرٛیویٹ، دوٚپمَس مےٚ چھِ مٔمی یِتھ پٲٹھۍ سِسٹَر۔ أمۍ وُچھ، أمِس دوٚپُن یہِ چھِ سِکِڈی، ژےٚ اَنُن یہِ ایل ڈی ہاسپِٹَل۔ مےٚ نی ایل ڈی ہاسپِٹَل۔ مطلب تُہۍ چھِو وَنان کہِ ہاے رِسک اوس یِم پیشَنٹ؟ ہاں، تَمہِ وِزِ اوس یہِ ہاے رِسک۔ مےٚ نی ایل ڈی ہاسپِٹَل، أمِس کَرنٲوٕس کٕلیرَنس سارنٕے جایَن۔ ڈاکٹر معصومہ رضویَن دیُتُس واریاہ واریاہ سپوٹ کہِ أمۍ کَرنٲوٕس ہر کُنہِ ڈاکٹرَس نِش کٕلیرَنس۔ کٕلیرَنس گٔے اوکے۔ ییٚلہِ اَسہِ پیشَنٹ مطلب سرجری خٲطرٕ نیوٗ۔ اَمیُک مطلب گوٚو تُہۍ چھِو وَنان کہِ ڈاکٹر صٲبَن کوٚر نہٕ تۄہہِ نہ، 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 ڈاکٹر صٲبَن دیُت اَسہِ واریاہ اَصٕل تعاوُن۔ أسۍ چھِ تٔمۍ سٕنٛدۍ وٕنکٮ۪ن تہِ شُکُر گُزار۔ ییٚلہِ أسۍ سرجری کَرنہٕ خٲطرٕ نیوٗ پیشَنٹ، یِمو حظ تَمہِ وِزِ چھِ ہٮ۪وٲنی ساینہِ ہسا چھُ یِتھ پٲٹھۍ۔ بِلکُل، اگر أمِس کینٛہہ گوٚو، ہاں، ہاں۔ پیشَنٹ درٛاو مےٚ ییٖژاہ اَصٕل اورٕ، ییٖژاہ اَصٕل اورٕ کہِ مےٚ باسیو نہٕ تٔمۍ چھِ زَن سرجری کٔرمٕژٕے نہٕ۔ تُہٕنٛز موج حظ؟ ہاں، ہاں، ہاں۔ مطلب یہِ نِیَکھ سیوٚدُے، دوٚپُکھ أسۍ ہسا تھاوون یہِ وایٹَلَس خٲطرٕ یَتھ ICUَس منٛز۔ ICUَس منٛز تھوٚو یِمو یہِ 12 گٲنٛٹَن۔ یہِ ٲس نارمَل، یہِ ٲس وۄتھان تہٕ چَکر تہِ کَران ICUَسٕے منٛز۔ اَتہِ پٮ۪ٹھ نی یِمو یہِ رِکَوری منٛز۔ رِکَوری منٛز تھٲو یِمو یہِ اَتہِ دۄن دۄہَن۔ دوٚپُکھ پیشَنٹ ہسا چھُ مطلب فِٹ۔ پیشَنٹ چھُ ییٚتہِ پٮ۪ٹھ نیران، یُس نہٕ مےٚ موج ٲس نیران ییٚتہِ پٮ۪ٹھ، باتھ روٗم ٲس نہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ نہٕ، سُے موج ٲس مےٚ نیران ییٚتہِ پٮ۪ٹھ لگ بگ اقبال پارکہِ تام ٲس یہِ چَکر کَران، ییٖژاہ اَصٕل گٔے، ییٖژاہ اَصٕل گٔے۔ مطلب یِم تہِ أمۍ سٕنٛز پرٛابلِم ٲس نہ، تِم آسہٕ اَمے سِسٹہٕ کہِ وجہ سۭتۍ کہِ یہِ گٔے وۄنۍ نارمَل یہِ پیشَنٹ۔ مطلب اَسہِ ٲس نہٕ باسٲنی کہِ سٲنۍ موج ٲس زانٛہہ بٮ۪مار۔ یہِ ٲس تیٖژاہ خۄش، تیٖژاہ خۄش کہِ مےٚ چھِ وۄنۍ ڈِسچارٕج۔ اَتھ، مطلب، ییٚمہِ دۄہ أمِس ڈِسچارٕج اوس صُبحن، تَمہِ دۄہ کالہٕ چھِ أسۍ سٲری بٲے بارٕنۍ أمِس نِش۔ أمۍ ووٚن، دوٚپُن، أکیٛاہ یہِ، تُہۍ ؤسِو وۄنۍ گَرٕ، وۄنۍ چھَس بہٕ ٹھیٖک، تُہۍ ترٛٲیِو گَرِ، مطلب، شیٖٹہٕ ویٖٹہٕ ترٛٲیِو۔ ہاں، واریاہ خۄش ٲسۍ أسۍ، واریاہ خۄش۔ دوٚپُن، تُہۍ گٔژھِو حظ گَرٕ، آز بِہِو تۄہہِ مول ییٚتہِ، بیٚیہِ چھُو لۄکُٹ بوے، سُہ بِہِو۔ مگر اگر اَسہِ موج آسہِ ہے بٮ۪مار، یہِ چھُ کامن سٮ۪نٕس، أسۍ ما نیرہو تَتہِ نَس؟ أسۍ ٲسۍ 24 دۄہَن تَتٮ۪ن ماجہِ نِش أنٛدۍ أنٛدۍ کہِ اَسہِ گٔژھ موج آسٕنۍ ٹھیٖک۔ ییٚلہِ مےٚ باسے میٛٲنۍ موج چھِ ٹھیٖک، میٛٲنۍ موج چھِ اَصٕل، میٛٲنۍ موج چھِ وۄنۍ میٛانہِ کھۄتہٕ تہِ تیز پَکان، تیٚلے درٛایَس بہٕ گَرِ۔ ییٚلہِ بہٕ گَرٕ وٲژٕس، مےٚ چھِ کَران موج 12:30 رٲژ فون، دوٚپمَس، ہاں، کیٛاہ؟ دوٚپُن، ٹھیٖک چھَکھا، اَصٕل پٲٹھۍ چھَکھ؟ دوٚپمَس، اۭں، ژٕ کیٛازِ ہُشارٕے؟ دوٚپُن، بہٕ درٛایسَے اَمہِ موٗجوٗب، بہٕ چھَسے واک کَران۔ دوٚپمَس، راتھ ٲسِتھ۔ دوٚپُن، مےٚ نہ چھُنہٕ یقیٖنٕے گژھان کہِ بہٕ گٔیَس ٹھیٖک، بہٕ گٔیَس ٹھیٖک، ییٖژاہ اَصٕل ٲس مےٚ موج گٔمٕژ۔ اَمہِ پَتہٕ چھِ أمِس صُبحن ڈِسچارٕج۔ صُبحن ییٚلہِ 7 چھِ بَجان، أمِس چھِ یِوان اَکھ نٔرٕس، چھِ یِوان اِنجَکشَن کَرنہِ۔ اَتٮ۪ن چھُنہٕ آسان یہِ اِنجَکشَن ایویلیبٕل کِہیٖنۍ نہٕ۔ اَمہِ پَتہٕ چھِ یہِ کٲم کَران، یہِ نٔرٕس، یہِ چھِ میٛٲنِس فادرَس وَنان، دَپان چھَس، ژٕ گژھ حظ، ژٕ اَن حظ لیبر روٗمَس نِش یہِ ڈِسپَنسٔری، ژٕ اَن حظ اَتہِ اِنجَکشَن۔ یہِ چھُ گژھان، یہِ چھُ یِوان اِنجَکشَن ہٮ۪تھ۔ یہِ نٔرٕس چھِ اَنان اَتٮ۪ن یِہوٚے اِنجَکشَن، ٹیزار چھُ 4.5 گرٛام چھُ یہِ اَنان اِنجَکشَن۔ مگر اَتھ پٮ۪ٹھ اوس لیکھِتھ، بہٕ چھَس پانہٕ تہِ أتھۍ منٛزٕے، یہِ اَتھ پٮ۪ٹھ اوس لیکھِتھ أمِس 100 ml۔ ہاں، اَتھ منٛز چھُ لیکھِتھ 100 ml NSس منٛز چھُ یہِ ڈایلیوٗٹ کَرُن، تَمہِ پَتہٕ چھُ یہِ أڑِس گٲنٛٹَس لَگاوُن۔ یہِ اوس أمِس آسان TID injection کَرُن۔ یہِ نٔرٕس چھِ آمٕژ، أمِس چھَنہٕ آمٕژ وین اَتنَس کِہیٖنۍ، أمِس چھُنہٕ أمِس کینیوٗلا توٚگمُت لاگُن کِہیٖنۍ نہٕ۔ اَمہِ پَتہٕ پرُژھ مےٚ گۄڈٕ بٲیِس لۄکٹِس، دوٚپمَس، ژٕ وَن تہٕ مےٚ أمۍ کیٛاہ کوٚر؟ دوٚپُن، دیٖدی، أمۍ اوٚن 10 ml syringe چھُ أمۍ اوٚنمُت، أمۍ چھُ أمِس، مطلب، ییٚلہِ أمۍ ڈایلیوٗٹ چھُنہ کوٚرمُت، أمۍ چھُ میٛٲنۍ بٲے ووٚنمُت۔ دوٚپُن چھُنَس، یَپٲرۍ حظ ڈاکٹر صٲب، ژےٚ حظ کوٚرُتھ یہِ ڈایلیوٗٹ، ژٕ کیٛازِ أمِس رَگ ژھانٛڈان؟ أمِس حظ چھُ لَگاوُن یہِ گلوکوزَس منٛز، ژےٚ نہ حظ أمِس وین یہِ لَگٲوتھٕے نہٕ۔ تو وہاں سے اس نے بولا کہ آپ یہاں پہ سٹاپ ہو، آپ دفع ہو جاؤ یہاں پہ، مجھے پتہ ہے ہمیں کیا کرنا ہے۔ أمۍ چھُ یُتھُے أمِس أمۍ اِنجَکٹ چھُنہٕ حظ کوٚرمُت، وِدِن 2 سیکنڈٕز چھِ میٛٲنۍ موج گٔمٕژ تٔتی کولیپٕس، تٔتی چھِ گٔمٕژ کولیپٕس، أمِس چھُ وومِٹِنٛگ گٔمٕژ تٔتی۔ ہاں، وِدِن 2 سیکنڈٕز۔ وۄنۍ چھُنہٕ حظ CCTV footage, أسۍ چھِ وَنان یِمَن، تُہۍ ہٲیِو سا CCTV footage. اگر أمِس ڈرٛپَس منٛز آسہِ لَگومُت، أسۍ چھِ یِوان میٖڈیاہَس برٛونٛہہ کَنہِ۔ تُہنٛدِ وَننُک مطلب چھُ کہِ یہِ گوٚو سورُے یُس اِنجَکشَن أمِس کوٚرُکھ، تَمے سۭتۍ۔ ہاں، تَمے سۭتۍ۔ نَتہٕ ٲس یہِ نارمَل، أمِس ٲس ڈِسچارٕج، یہِ ٲس فِٹ۔ أمۍ اوس صُبحٲے بُتھ چھوٚلمُت پانَے، أمۍ اوس کنٛگوٗ دیُتمُت پانَے، أمۍ ٲسۍ پَلو بدلٲومٕتۍ پانَے کہِ بہٕ گژھٕ وۄنۍ گَرٕ، بہٕ گژھٕ وۄنۍ گَرٕ۔ کالہٕ کھٔژمٕژ، بَتہٕ اَمے کھے ژۄچہِ پنٛژاہ کھیوٚو، ٹھیٖک حظ، اَصٕل حظ۔ اَکھ چھُ شُرُن مَس تہِ، دوٚپُن، مٔمی، بہٕ واتَے وۄنۍ صُبحَس۔ تُہۍ کیٛاہ وٲتِوس؟ بہٕ چھَس مَدر۔ اچھا، موج چھُو تُہۍ۔ اچھا، ٹھیٖک ٲس، اَصٕل ٲس۔ کَتھٕ کَرن۔ دوٚپُن، تَتہِ تھٲیزِ اَصٕل اِنتظام، تَتہِ تھٲیزِ اَصٕل شیٖرِتھ، مےٚ چھُ وَسُن تور۔ مگر أمِس آیہِ نہٕ وارٕ کوٚر تہٕ کوٚرنَس کیٛاہ وارٕ، ژٕ وَن تہٕ أمِس کیٛاہ وارٕ کوٚرُن؟ ٹھیٖکھٕے ٲس۔ یہِ اوس مےٚ چیٖز، یہِ کوٗر۔ یہِ ٲس مےٚ نامدار کوٗر۔ یِتھ کٔنۍ چھَنہٕ مےٚ کٲنٛسہِ مایکَس وٕچھمٕژ، یِتھ کٔنۍ أمِس میٛانہِ کورِ آیہِ۔ زَن اوس حجہِ پٮ۪ٹھ أمِس یُن، خانہ کعبہ پٮ۪ٹھ اوسُس یُن۔ مگر کوٚر نہ، یِتھ کٔنۍ تَگہِ تِتھ کٔنۍ گژھِ أمِس وَسُن۔ یہِ گژھِ مےٚ برونٛٹھ کَنہِ نِکراونہٕ، اَتھ چھَنہٕ مےٚ بدن، توٚتام شیہلہِ مےٚ بدن۔ اگر نہٕ تُہۍ کٔرِو، خۄدایَس أسۍ آے تُہُنٛد بوزنہِ، أسۍ آے تُہُنٛد بوزنہِ۔ اگر نہٕ تُہۍ کٔرِو، پانہٕ کھسَس کھکھرِ کھڑان، شیٖشہٕ تہِ پھٕٹراوَس تَتہِ۔ مےٚ چھُ جانہِ منَس پٮ۪ٹھ آمُت۔ مےٚ چھِ اَکھ جِگر گوش چھِ، مےٚ چھِ زامٕژ مےٚ چھِ بۄکٕچ کھوٚٹ یہِ۔ بہٕ ژھٕنَس نار دِتھ تَتھ۔ بہٕ کیٛاہ مانَس، تَتہِ چھِ مٔنیٖش، تَتہِ چھِ بٔڑۍ ڈاکٹر، تِم مانَس نہٕ بہٕ کینٛہہ۔ مےٚ چھِ اَکھ جِگر بَچہِ کوٗر، مےٚ چھِ پانٛژھ کورِ، مگر پانٛژَن کورٮ۪ن منٛز چھُنہٕ چیٖز، یۄس مےٚ اَصٕل، یۄس مےٚ رَچھان، یۄس مےٚ کَران قدٕر، یۄس مےٚ دَپان موجی اَصٕل پٲٹھۍ بیٚہہ۔ دوٚپُن مےٚ، پَلو کیٛازِ چھی؟ مےٚ ٲسۍ تِمَے پَلو۔ اَصٕل لٲگۍ زِ پَلو، مےٚ چھُے وَسُن صُبحَس۔ اگر نہٕ وۄنۍ تِمَن تَگہِ، مےٚ تَگہِ بہٕ تَتھ ہَسپَتالَس منٛز نار دیُن۔ بہٕ کھَسہٕ زَن شیٖشہٕ گژھن پھٕٹِتھ۔ مےٚ چھُ جانہِ منَس پٮ۪ٹھ آمُت۔ دَپان، یہِ دۄدِ بدن تٔتھۍ چھِ یوش۔ ژٕ وَن بہٕ کیٛاہ کَرٕ؟ کَرَے تہٕ کَرٕ کیٛاہ؟ أسۍ ٲسۍ ایٚکچُؤلی حظ گٔمٕتۍ، مطلب، 8 بجے کھوٚتُس بہٕ شامَس حظ تور۔ مطلب، اَصٕل ٲس یہِ، نارمَل، کٕہٕنۍ پرٛابلِم ٲس نہٕ أمِس۔ تُہۍ کیٛاہ وٲتِوس؟ بہٕ چھُس تٔمِس نیٚچوٗ حظ۔ اچھا، اچھا۔ کٕہٕنۍ پرٛابلِم ٲس نہٕ، ٹھیٖک ٲس، بِلکُل فاین ٲس یہِ۔ تہٕ تَمہِ پَتہٕ چھِ 10 بَجَن، 10، 10:30 چھِ بَجان، یِم نٔرسہٕ چھِ یِوان دۄنوَے حظ۔ مگر مےٚ چھِ مَدر وَنان، دوٚپُن، ہے، یِمو لٲج مےٚ کینولا لٲج مےٚ یِمو۔ مگر یہِ چھُ، ژٕ وٕچھ اَتھ دِ نظر ژٕ اَتھ کینولاہَس۔ بہٕ ییٚلہِ نظر چھُس دِوان، یہِ کینولا چھَنہٕ لٲگِتھ اَتھ منٛز حظ کِہیٖنۍ۔ اَتھ چھِ یِمو سُہ نارمٔلی سُہ ٹیپِنٛگ تھٲومٕژ تہٕ بَس۔ مےٚ کوٚر یِمَن آلو، دوٚپمَس، ہے، تۄہہِ چھُو أمِس کینولا لٲگِتھ، مگر یہِ اگر أمِس یہِ گژھِ لوٗز گژھِ، أمِس یہِ بٕلَڈ گژھِ لاس اَپٲرۍ، تۄہہِ کیٛازِ چھُو نہٕ أمِس پرٛاپَر تھوٚمُت یہِ کٔرِتھ کِہیٖنۍ؟ وارٕ وارٕ لٲگِتھ، تۄہہِ کیٛازِ چھُو نہٕ تَگان سٕژَن لاگٕنۍ؟ اَمہِ برونٛہہ چھِ مےٚ وَنان، مگر دوٚپُن یِمو دِتۍ مےٚ پانٛژھ شےٚ پرٛکھ دِتۍ مےٚ یِمو، مےٚ گوٚو واریاہ زیادٕ عذاب۔ اَمہِ پَتہٕ چھِ یِوان یِم بیٚیہِ، یِمَن چھُ اِنجَکشَن یِہوٚے ٹَزار 4.5 لاگُن حظ۔ یِم چھِ ژھانٛڈان أمِس وین، زٕ نٔرسہٕ چھِ یِم، یِم چھِ ژھانٛڈان أمِس وین، مگر یِمَن چھِنہٕ وین یِوان اَتھِ۔ یہِ چھِو تُہۍ وٕچھان پانہٕ؟ یہِ چھُس بہٕ پانہٕ آن سپاٹ وٕچھان حظ۔ یِم چھِ أمِس گرا کران یَپٲرۍ، گرا کران یَپٲرۍ، گرا کران یَپٲرۍ۔ دوٚپمَس، أمِس نہ چھُنہٕ یوٗت ٹایم لگان کِہیٖنۍ۔ أمِس حظ گٔے آز ییٚتہِ 25، 27 دۄہ، مگر یوٗت عذاب گوٚو نہٕ أمِس کِہیٖنۍ، یوٗتاہ تۄہہِ۔ اَمہِ وِزِ تہِ چھِ أمِس کران یِم کم سے کم شیٚیہِ لَٹہِ چھِ أمِس یِم پرٛکھ کران حظ، یِمَن چھِنہٕ وین یِوان اَتھِ کِہیٖنۍ۔ تہٕ وۄنۍ آے أمِس وین، مےٚ دوٚپمَس، ہے، مےٚ چھُ باسان تُہۍ چھِو نہٕ ییٚتہِ سیٖنیَر کِہیٖنۍ، تُہۍ بُلٲیِن کم سے کم سیٖنیَر یُس تۄہہِ چھُو، سُہ بُلٲیِن، سُہ دِیہِ تۄہہِ کینولا لٲگِتھ، پَتہٕ کٔرِو تُہۍ باقٕے پروسیٖجر کیٛاہ چھُو تۄہہِ کَرُن۔ دوٚپُن، نہیں، میں یہاں پہ ہیڈ نرس ہوں۔ دوٚپمَس، اگر آپ یہاں پہ ہیڈ نرس ہو تو آپ کو یہ آنا چاہیے۔ تہٕ یہِ ؤژھ مےٚ اورٕ، دوٚپُن، اگر آپ کو پتہ ہے پھر آپ ہی لگاؤ۔ دوٚپمَس، آپ کس لیے ہو یہاں پہ؟ تہٕ أمۍ حظ کٔر مۄخصر تہٕ أمۍ حظ وٕچھ وۄنۍ وین تہٕ تھٲوٕن یِتھَے پٲٹھۍ لٲگِتھ تَتھ ٹیپِنٛگ پٮ۪ٹھ کٔرٕنَس راوُنٛڈ ٹیپِنٛگ۔ یہِ چھِ وۄنۍ پرٛٮ۪س کران اَتھ تہٕ اورٕ چھُ گلوکوز وَسان حظ۔ مگر مےٚ ووٚن أمِس، دوٚپمَس، ہے، یہ آپ نے اچھے سے نہیں لگایا، یہِ گژھِ أمِس وٕنی بلاک، وِدِن نو ٹایم آپ یہ ختم کرو گے، یہِ گژھِ بلاک حظ۔ صُبحَس یُتھُے أمِس اوس ضروٗری أتھۍ کینولاہَس لاگُن، أمۍ چھُ کٔرمٕژ کٲم، أمۍ چھُ وٕچھمُت یہِ چھُ بلاک گوٚمُت، أمۍ چھُ تُلمُت 10 ml syringe جلدی موٗجوٗب، تہٕ أمۍ چھُ نیوٗمُت أمِس ڈایریکٹ کٔرِتھ۔ اِوٕن کہِ میٛٲنۍ مَدر چھِ صُبحٲے درٛامٕژ واک کَرنہِ تہٕ چاے تہِ چھِ تٔمۍ اَصٕل پٲٹھۍ چیٚمٕژ حظ، کٕہٕنۍ تہِ پرٛابلِم ٲس نہٕ۔ اگر تٔمِس ہارٹَس کینٛہہ باسہِ، سُہ وَنہِ ہے، تٔمِس اوس ہسبنٛڈ تٔتی، تٔمِس اوس لۄکُٹ نیٚچوٗ تٔتھی، سُہ وَنہِ ہے یِمَن، دَپٮ۪س، مےٚ چھُ باسان کینٛہہ، کٕہٕنۍ تہِ پرٛابلِم ٲس نہٕ تٔمِس، سۄ ٲس بِلکُل نارمَل حظ۔ تُہۍ چھِو وَنان کہِ یہِ ہسا گوٚو سورُے یُس یہِ اِنجَکشَن اوس معاملہٕ؟ بہٕ درٛاس 12 بجے درٛاس بہٕ۔ مےٚ چھُ وَنان سُہ، ژٕ کر کٲم، ییٚتہِ چھِ یِم چیٖز وغیرہ، یِم نہِ ژٕ وۄنۍ گرٕ۔ تہٕ صُبحَس گژھِ آسٲنی، صُبحَس چھُ پَتہٕ مےٚ وَسُن تہٕ ژٕ نیر۔ بہٕ چھُس نیران آرام سان پٲٹھۍ۔ اَمہِ دۄہ چھَنہٕ اَسہِ کٕہٕنۍ تہِ فِکِر حظ، کٕہٕنۍ تہِ کانٛہہ پرٛابلِمٕے ٲس نہٕ أمِس حظ اَمہِ دۄہ۔ بِلکُل نارمَل ٲس اَمہِ دۄہ۔ دوٚپمَس، ہے وَلہٕ بہٕ یِمہٕ پانَے، بہٕ سوزَن فادر گرٕ۔ دوٚپُن، نہ، ژٕ کر کٲم، ژٕ وَس آز گرٕ، تۄہہِ گوٚو زیادٕ عذاب تہٕ وَلہٕ آز بیٚیہِ فادر، پَگاہ چھُ وَسنُے گرٕ حظ۔ أسۍ ٲسۍ أتھۍ تیٲری منٛز کہِ أسۍ والون پَگاہ موج گرٕ حظ، مگر صُبحٲے آسہِ۔ تُہۍ چھِو سٲری یہِ مانان کہِ یُس ہسا یہِ اِنجَکشَن لگووُکھ أمِس، یہِ ہسا ٲس 100% ٹھیٖک؟ أسۍ نہٕ کینٛہہ، یِم وارڈَس منٛز چھِنہ تَتہِ صفٲیی، ہاں، صفٲیی کرمچٲری چھِ، یا تَتِکۍ تِم یِم وارڈَس منٛز ایڈمِٹ ٲسۍ۔ تِم سٲری وَنان کہِ یہِ ہسا تِم سٲری، ہاں، آپ ان سے بھی پوچھ سکتے ہو۔ تِم کیٛاہ چھِ وَنان؟ تِم تہِ چھِ وَنان، دَپان چھِ، تِمَن گوٚو پانہٕ شاک حظ۔ تِمَن گٔے تِم چھا وَنان کہِ یہِ آیہِ مارنہٕ؟ یہِ چھُ بِلکُل قتل حظ۔ تَتہِ چھُ اَکھ پیشَنٹ، تٔمِس ٲس وۄنۍ ہِسٹیکٹمی کَرنَے، سۄ آیہِ میٛانہِ ماجہِ نِش صُبحٲے۔ دوٚپنَس، تۄہہِ حظ کٔروٕ ہِسٹیکٹمی، ژےٚ ما باسیو کینٛہہ؟ دوٚپنَس، میٛانہِ مٔمی، دوٚپنَس، خۄدایَس پَتھ حظ چھِ واریاہ اَصٕل، نیرِ کَرِ ہِسٹیکٹمی، ژٕ وٕچھ بہٕ کۭژاہ اَصٕل گٔیَس، یہِ نَے کھوژَکھ۔ مطلب، تٔمۍ سٕنٛدِ سۭتۍ بَڑے تٔمِس ہِمت تہٕ بَڑییَس واریاہ۔ تُہۍ چھِو ییٚتہِ بَسان؟ اَہَن حظ۔ کیٛاہ چھُو تۄہہِ باسان یُس یہِ؟ بہٕ چھُس وَنان یی کہِ أسۍ ٲسۍ چھُٹی پٮ۪ٹھٕے تَمہِ ساتہٕ، تہٕ أسۍ ٲسۍ دَپان، آز دِن أمِس چھُٹی، تہٕ أسۍ ٲسۍ تٔتھۍ پرٛوگرامَس سۭتۍ۔ مۄخصرن یُس تۄہہِ بوٗزوٗ، مۄخصرن تۄہہِ کیٛاہ چھُو باسان اَتھ منٛز؟ اَسہِ چھُ باسان یہِ اچانک گوٚو یہِ، کیٛازِ یہِ پیشَنٹ ٹھیٖک ٲسِتھ، پَتہٕ یہِ تُہۍ چھِوا مانان یہِ چھِ لاپروٲہی؟ چھَنہ لاپروٲہی، برابر۔ أمِس چھِ لاپروٲہی، یہِ ٲس ٹھیٖک، واریاہ اَصٕل۔ ییٚتہِ ٲسۍ تیٚلہِ نیران اورٕ یورٕ، ییٚمہِ ساتہٕ پیشَنٹ ٹھیٖک اوس، تیٚلہِ درٛایہِ أسۍ، بہٕ اوسُس پانہٕ تَمہِ ساتہٕ اَہَن حظ، یہِ حظ گوٚو اِنجَکشَن توٚتام ٲس ٹھیٖک۔ اِنجَکشَن کوٚرُکھ أمِس بَس۔ اِوٕن کہِ صُبحٲے چھِ أسۍ گژھان تور حظ، MS نِش چھِ أسۍ گژھان، MS چھِ أسۍ وَنان، MS چھُ کَران ایڈمِٹ تٔتی، دوٚپُن، ہاں، یہِ چھِ أمۍ سٕنٛز لاپروٲہی چھِ اور ہم اس کو سسپینڈ کر رہے ہیں۔ تٔمۍ ووٚن نہ حظ، أسۍ حظ وٕچھو کانٛہہ چیٖز، کچھ نہیں اس نے بولا۔ جب ہم وہاں پہ گئے، اس نے اسی ٹائم ایڈمٹ کیا کہ اَسہِ تُہٕنٛدِ برونٛٹھ ٲسۍ أسۍ کاروٲیی کٔرمٕژ سٹارٹ، تو ہم اس کو کر رہے ہیں۔ تہٕ تَمہِ پَتہٕ ووٚن تٔمۍ، دوٚپنَس، ہے، تُہۍ کٔرِو حظ، اَسہِ دوٚپُس، اَسہِ دِیِو CC footage تُہۍ۔ CC footage چھِ یِم دِوان، خٲلی چھِنہٕ دِوان ICU CC footage حظ۔ تَمِچ CC footage چھِنہ یِمَن؟ یِم چھِنہٕ دِوان۔ یِم چھِنہٕ دِوان سُہ، یِم چھِ ٹرٛیٖٹمٮ۪نٛٹَس پٮ۪ٹھ چھُ لیکھِتھ 100 ml NSس منٛز چھُ اِنجَکشَن ترٛاوُن۔ تُہۍ وٕچھِو سُہ ٹرٛیٖٹمٮ۪نٛٹ تہٕ تُہۍ وٕچھِو اگر أمۍ CCTV فوٹیجَس منٛز آسہِ گلوکوزَس منٛز اِنجَکشَن لَگومُت، أسۍ ہٮ۪کو میٖڈیاہَس برونٛہہ کَنہِ معٲفی، نہ، أمِس ہسا تُہۍ چھِو اوس وَنان کہِ یُس سیلایِن چھِ تَتھ منٛز لَگووُکھ نہٕ کِہیٖنۍ؟ نہ، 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 أمۍ لَگوو أمِس ڈایریکٹ۔ أسۍ چھِ ڈایریکٹر آف ہیلتھ سکیٖنہ جی یوٚتَس کران مِنِسٹر چھُ سُہ، مِنِسٹر۔ مِنِسٹرَس کران التجا، اگر نہٕ ژٕ اَتھ پٮ۪ٹھ کاروٲیی کٔرٕتھ، ییٚتہِ حظ گژھنَے حالات خراب، تَمِچ ذِمہٕ وار حظ چھُو تُہۍ، تَمِچ ذِمہٕ وار حظ چھُو تُہۍ، اَتھ کٔرِو حظ ویرِفِکیشَن۔ پگاہ ہیٚکہِ بیٚیہِ کٲنٛسہِ سۭتۍ تہِ گٔژھِتھ۔ یہِ چھُ، اَتھ گژھِ اِنصاف مِلُن، بیٚیہِ کیٛاہ، بس باقٕے کیٛاہ۔ دیکھیں، سب سے بڑی بات یہ ہے کہ لاسٹ ٹائم ایون عمر عبداللہ صاحب، میں نے آپ کے ساتھ ڈائریکٹلی بات کی تھی۔ Leave apart this LD incident، چلیے، ہم مانتے ہیں کہ ان کو انصاف ضرور ملنا چاہیے۔ بیٚیہِ چھِ أسۍ کٲشِر پٲٹھۍ وَنان پَتہٕ، چوٗنٛکہِ أمِس اوس ووتمُت، چلو ٹھیٖک بات ہے عمر عبداللہ صاحب، لیکن یہ جو ہے نا، یہ عمر عبداللہ صاحب، directly I want to talk to you today۔ یہ اگر آپ ان کو کیڑے مکوڑے سمجھتے ہیں یا بھیڑ بکریاں سمجھتے ہیں، then I am going to challenge you today۔ I once again ask you، Omar عبداللہ صاحب، آپ ایک دن نکالیے، خدا کے لیے میں آپ کے سامنے ہاتھ جوڑتا ہوں۔ یہ میں غلط نہیں بول رہا ہوں آپ کی سرکار کے خلاف۔ I am not against your government. I am not against your health minister Sakina Itoo or any minister. But today, اگر یہاں پہ یہ جن کو سمجھا جا رہا ہے کیڑے مکوڑے، جن کو سمجھا جا رہا ہے بھیڑ بکریاں، LD کے اندر یہ جو واقعہ پیش آ گیا ہے، یہ الیج کر رہے ہیں، یہ الزام لگا رہے ہیں عمر عبداللہ صاحب کہ وہاں پہ جس نرس نے انجیکٹ کیا ہے، انہوں نے غلط طریقے سے انجیکٹ کیا ہے۔ عمر عبداللہ صاحب، بلیو می، یہ الزام جو ہے نا، یہ کشمیر میں ہر دن لگتے ہیں، لیکن اب مسئلہ یہ ہے کہ کسی جگہ شاہد عمران پہنچتا ہے، کسی جگہ نہیں پہنچتا ہے، ورنہ یہ ہر روز کپوارہ سے لے کر، عمر عبداللہ صاحب، آپ کو خدا حاضر ناظر۔ آپ دیکھیں ہمارے ڈپارٹمنٹس کی حالت کیا ہے۔ عمر عبداللہ صاحب، ود ان 3 ایئرس ہمارا PHE department collapse ہو رہا ہے، کیونکہ تمام ملازم جو ہیں وہ ریٹائر ہو رہے ہیں، نیا روزگار آپ کریئیٹ نہیں کر رہے ہیں۔ عمر عبداللہ صاحب، اسی طرح سے اریگیشن، فلڈ کنٹرول، ہیلتھ میں آپ دیکھیں عمر عبداللہ صاحب، HDF پہ ملازمین کام کر رہے ہیں، HDF پہ ملازمین کام کر رہے ہیں، اور جن کو لایا جا رہا ہے، تِمن چھِ وَنان ؤلِو کٔرِو، تِم چھِ آسان أنۍ مٕتۍ تِمو یِتھَے کٔنۍ انٹرینڈ، انسکلڈ، اور وہ ہاسپٹلس میں کام کر رہے ہیں۔ عمر عبداللہ صاحب، عمر عبداللہ صاحب، خدا کے لیے یہ مودی اور امت شاہ کو بتائیں کہ کیا ہم بھیڑ بکریاں ہیں؟ آپ کم سے کم اسٹیٹ ہڈ کو 2 منٹ کے لیے چھوڑ دیں۔ عمر عبداللہ صاحب، آپ please convey this to JP Nadda, health minister, that we really need here skilled and trained healthcare workers. We don't have. Umar Abdullah صاحب، آپ جائیں، آپ کپوارہ میں دیکھیں، کلگام میں دیکھیں، یہ تو دارالحکومت سرینگر کی بات ہے، LD hospital, جہاں پہ آپ دیکھیں، she is a health worker, یہ ان کا بڑا بیٹا ہے، یہ ان کے ہسبینڈ ہے، اور یہ یہاں پہ لوکلز ہیں، یہ سارے، یہ محسن دکھائیں آپ کو، یہ لوکلز ہیں۔ یہ سارے لوگ اگر عمر عبداللہ صاحب الزام لگا رہے ہیں، عمر عبداللہ صاحب، these people have voted for you. Believe me, these are the people from Srinagar. This is the constituency represented by Tariq Hameed Karra Sahab. I don't know where are you. Is this Tariq Hameed Karra Sahab's constituency? Yes. Parimpora. So, Tariq Karra Sahab, you are staying in Delhi? You are staying in Delhi, you should have come over here. Tariq Karra Sahab آئے یہاں پہ؟ بالکل نہیں۔ So you should have come over here. What are you doing in Delhi with Rahul Gandhi? I don't understand. You should have raised this issue. You are the local MLA. You should have come over here. اگر یہ دیکھیں کس طرح سے رو رہے ہیں یہ لوگ۔ طارق کرا صاحب، آپ کی کانسٹیٹوئنسی ہونے کے ناطے، I am apolitical, I am completely apolitical. So let me tell you, you are MLA, you have to represent the aspirations of these people, you have to represent them, you have to go and seek answers from Omar Abdullah Sahab. So please, for God's sake, کسی موت کو آپ آسانی سے نہ لیں، ہم کیڑے مکوڑے نہیں ہیں۔ تو پلیز فار گاڈ سیک عمر عبداللہ صاحب، once again I request you, میں نے آپ کو لاسٹ ٹائم بھی بولا تھا، جب یہاں پہ ایک ہرکار میں IVF کا معاملہ سامنے آ گیا تھا، جب بارہمولہ کی ایک لیڈی کی موت ہو گئی تھی، آج اسی طرح سے LD میں یہ الزام لگا رہے ہیں کہ ان کے مطابق ایک نرس نے انجیکٹ کیا جو غلط طریقے سے ہوا۔ عمر عبداللہ صاحب، ایک دن آپ نکالیں خدا کے لیے، آپ تو قوم کے لیے ہے نا عمر عبداللہ صاحب، you are taking 3 lakh rupees. آپ کے 90 MLAs اگر انٹو 3 کریں ہم، وہ تو کروڑوں میں سیلری بنتی ہے۔ آپ کی سیلری اسی لیے ہے تاکہ ہم لوگوں کی خدمت آپ کر سکیں۔ سو آئی ونس اگین، جو فی الحال اس معاملے کے حوالے سے LD کے سپرنٹینڈنٹ ہے، انہوں نے فی الحال ایک آرڈر نکالا ہے ریکمنڈیشن کے لیے کہ اس نرس کا سسپینشن ہونا چاہیے۔ یہ لوگ، جب میں نے ان سے بات کی تو یہ سیدھے کہتے ہیں کہ یہ کوئی موت نہیں ہے بلکہ اس کو مار دیا گیا ہے۔ ان کے مطابق ان کی ماں کو اور اس خاتون کو، جس کی ایج 57 سال ہے،